تشيني كم زهو نوتي وقت موت كسنين شاء الله ورا موت زيز بس بعد ما تصبحني دليل كي گنڈ ٲلو تہٕ ٹماٹر ژٕ کیاہ کَتھ ترٛاوان اَسہِ کٔر مایگریشن کَرنو ژےٚ چھا بَتہٕ رَنُن بَتہٕ کَپٲری ہاوان تِمن بَتہٕ رَنان یہِ کٔمۍ سۭتۍ رَنان عرفان صٲب مگر أمۍ کیاہ کوٚر یَتھ مگر یہِ چھُنہٕ بَتہٕ رَنُن کیٚنٛہہ أمۍ شخصَس زول اَسہِ بَتہٕ یہِ کیاہ دَخل ہاو خۄدایو بِلال صٲب اَتھ بارَس منٛز کیٛاہ ژےٚ ماکَن تُلمٕتۍ دیکلِش چھِ کرٛیٖڈ کٔمۍ نیران وٕچھو یِہوے گوٚو سُہ شخص ییٚمی بَتہٕ روٚن یُتھُے لال چھِ ہاوان تہِ چھِ بَتہٕ